المبين. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزلته فيه القرآن هدى للناس وبينات من الهدى والفرقان. جمعۃ الوداع چھُ، یوم القدس چھُ، جبکہ امام خمینی رحمۃ اللہ علیہ یُس یتھ ماہ مبارک رمضانس منٛز قرآن نٲزِل گوٚو، یتھ منٛز ونان ہدی للناس، یہِ چھُ ہدایت انسان سٕنٛدِ خٲطرٕ، یتھ منٛز چھِ رحمتٕکۍ دروازٕ آسان یلہٕ۔ آواز علم برپا کرنہٕ خٲطرٕ یہِ دۄہ آمُت چُننہٕ امام خمینی رحمۃ اللہ علیہن، تاکہ بربریت ہُنٛد زور گژھِ نہٕ روزُن۔ چھُ مسلمانن ہُنٛد قبلہ اول، نہ کہ یہِ چھُ اکھ ذریعہ تمام انسان تہٕ انسانیت بہبودی خٲطرٕ، مظلومس حمایت کرنہٕ خٲطرٕ۔ ییٚتہِ دُنیاہس منٛز انسان تہٕ انسانیتس آسہِ حربہٕ گژھان، تٔمۍ سُنٛد کانٛہہ آسہِ نہٕ آواز بوزان، تٔمۍ سُنٛد آواز بٔنِتھ امام خمینی رحمۃ اللہ علیہ ونان، سُہ کُنہِ تہِ مسلکُک، کُنہِ تہِ فرقس سۭتۍ ٲسِن تعلق تھاوان، مگر روزٕ تھاونہِ، فاقہٕ کٲشِش تھاوٕنۍ، للہ تہٕ خیال، سُہ وٕچھِ کٲنٛسہِ انسانس ما چھُ ظُلم گژھان، تتھ ظُلمس جورس خلاف تُلہِ آواز۔ توے چھِ یہِ جایہِ جایہِ، چاہے سُہ کُنہِ تہِ دُنیہکِس کُنہِ تہِ کوٗنس پٮ۪ٹھ آسہِ ظُلم و ستم، یوم القدس چھُ اکھ ذٔریعہٕ، یتھ آو وننہٕ یوم اللہ، یہِ چھُ دۄہ، خداے سُنٛد دۄہ، یہِ چھُ یوم الاسلام، یہِ چھُ مٔشِتھ گژھان تہٕ یہِ چھُ انسانس پٮ۪ٹھ بربرگی کران، انسانس پٮ۪ٹھ پنٕنۍ بالادستی ہاوان، انسانس پٮ۪ٹھ چھُ زور گژھان، حٲوی گژھان، تہٕ لہذا چھُ یہِ آواز تُلٕنۍ، چاہے سُہ فلسطینس منٛز ٲسِن یا کُنہِ تہِ جایہِ کٔشیٖرِ منٛز ٲسِن یا دُنیہکِس کُنہِ تہِ کوٗنس منٛز، ییٚتہِ ییٚتہِ مظلوٗم ٲسِن، چاہے سُہ مسلمان ٲسِن، چاہے سُہ غیر مسلمان ٲسِن، ییٚمِس مظلوٗمس سۭتۍ، ظٲلمس چھِ مُخٲلِف، ظٲلمس تہٕ ظُلمس خلاف چھِ أسۍ آواز تُلان، ظٲلمس تہٕ ظُلمس چھِ وَنان، أسۍ چھِنہٕ تۄہہِ سۭتۍ۔ نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت، ایک نعرہ پنجتنی، ایک نعرہ حیدری، حسینیت، حسینیت، یزیدیت، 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 مرگ بر، مرگ بر، مرگ بر، مرگ بر، ایک سے بڑھ کر ایک ذلیل، ایک سے بڑھ کر ایک ذلیل۔ انشاءاللہ خدا صٲب تھٲینو تۄہہِ تہِ صحت تہٕ سلامت ماہ رمضان یہِ انجام دِنہٕ خٲطرٕ۔ بعضی علماء ونان، واللہ باللہ تاللہ، یُس یہِ یوم قدس کِس دۄہس منٛز یوم اللہ روزِ جمعہ چھُ نیران، بعضے وقت یِم مُجتہد چھِ دپان، سانہِ شب نماز کھۄتہٕ چھِ بہتر تہٕ افضل یِم نیران چھِ احتیاطاً۔ مرحبا، انشاءاللہ، خداوند عالم تھٲوِ تۄہہِ صحت تہٕ سلامت، تہٕ حاجت تہِ کرِ روا، مُشکِل تہِ کرِ آسان۔ عزیز برادر سون یہِ کتہِ۔ اقوام مغرب سے نہ کر اپنی ملت پر قیاس، اقوام مغرب سے نہ کر، خاص ہے ترکیب میں قوم رسول ہاشمی۔ ان کی جمعیت، ان کی جمعیت کا ہے ملک و نسب پر انحصار۔ قوت مذہب سے مستحکم ہے جمعیت تیری۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پروردگار عالم قرآنس منٛز فرماوان، پروردگار عالم قادر کل، مالک کل، خالق کل، اسہِ نِش نصرتٕچ طلبگٲری کران، اسہِ مدد منگان۔ خداے سٕنٛدِ مدتہٕ کن ہٕنٛز نصرت کرٕنۍ، ییٚمۍ مظلوم قومٕچ، ییٚمۍ مستضعف قومٕچ، ییٚمۍ محکوم قومٕچ نصرت کٔر، یٲری کٔر، تٔمۍ کٔر پروردگارس یٲری، تٔمۍ کٔر پروردگارس نصرت۔ اگر أسۍ پروردگارس یٲری کرو، اگر أسۍ پروردگارس نصرت کرو، یٲری کرنُک جذبہٕ پانس منٛز پٲدٕ کرِ، توٚتتھ تام مسلمان محکوم روزِ، توٚتتھ تام مسلمان مظلوم روزِ۔ بوٚڑ ثبوت، یِتھ پٲٹھۍ ییٚمہِ ساتہٕ نام نہاد میں مسلمان حکمرانوں کا بہت بڑا ہاتھ ہے۔ ان عرب میں بیٹھے مسلمانوں کو اس کہتے ہیں، جب ہمارے دل انشاءاللہ۔ علی مرتضیٰ علیہ السلام سٕنٛدِس طریٖقس منٛز تتھ سۭتۍ حق ادٲیی کٔرِتھ کران۔ اسہِ ووت روزِ قدس مناوان علامتن أسۍ۔ ارشاد امام خمینی رحمۃ اللہ علیہ پہ جو آواز اور جو فکر انہوں نے تمام مسلم امہ کو دی تھی کہ ہر سال ماہ رمضان کا آخری روز جمعہ یوم القدس کے نام سے منایا جائے گا، جس میں مسلمان عالم سڑکوں پر آ کر اسرائیلی ظلم کو محکوم کریں گے اور اپنی یکجہتی کا اظہار کرتے ہوئے استکبار عالم، استعمار عالم کو للکاریں گے اور اس یوم قدس کے حوالے سے اپنی یکجہتی، اپنی یکسوئی، اپنے اتحاد کی جھلک تمام عالم کو دکھائیں گے۔ مجھے بتائیے، جو موجودہ وقت میں اگر ہم دیکھیں گے، کس طرح سے بحیثیت مسلمان ہمیں اقدامات اٹھانے چاہیے تاکہ فلسطین، جس کے حمایت میں آج یہ ریلی ہے، تو جو مقصد ہے وہ مقصد پورا ہو جائے؟ دیکھیے، میرا ماننا یہ ہے کہ اتحاد پہ ہمیشہ سے بات ہوتی آ رہی ہے، ہر طرف سے بات ہوتی بھی ہے، اور اتحاد ایک بنیادی ضرورت بھی ہے مسلمان امت کی کامیابی کے لیے۔ لیکن ہم ایک اہم چیز اس اتحاد کے پس منظر میں بھولتے چلے جا رہے ہیں، وہ ہے قیادت۔ جب تک ہم ایک قائد، ایک رہبر کے لیڈرشپ میں، ان کی قیادت میں جمع نہ ہوں گے، تب تک یہ اتحاد کارگر ثابت نہیں ہوگا۔ لہذا آج جب ہم تمام عالم اسلام میں بجز رہبر معظم امام خامنہ ای مدظلہ العالی کے بغیر کسی اور باجرأت شجاع قائد ہمیں نظر نہیں آتا ہے، جب تک تمام مسلم امت اس قائد کے پیچھے اقتدا نہ کرے، تب تک مسلمانوں کا کامیاب ہونا مشکل ہی نہیں، ناممکن دکھائی دیتا ہے۔ المبين. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزلتم فيه القرآن هدى للناس وبينات من الهدى والفرقان. جمعۃ الوداع چھُ، یوم القدس چھُ، جبکہ امام خمینی رحمۃ اللہ علیہ یُس یتھ ماہ مبارک رمضان